کتھ تھٲیزیو یاد، 6 لچھ کھۄتہٕ زیادٕ لڑکہٕ تہٕ لڑکی کتھ منٛز ملوث وٕنکیٚنس؟ شراب چنس منٛز، زار گِنٛدنس منٛز، آفین چنس اندر، انجیکشن کرناونس اندر، اللہ تعالیٰ سٕنٛزِ نافرمٲنی اندر۔ یہِ 6 لچھ اوس پرُس تعداد، 2024 منٛز کوٗتاہ آسہِ بڑیومُت؟ منٛگو رۄبس بڑنہٕ نِش دِ نجات۔ یِم سٲنۍ گوٚبٕرۍ یِمن کامٮ۪ن منٛز ملوث، از گژھ یتھ اجتماعس منٛز مہربان، سانٮ۪ن گوٚبرن ہٕنٛدٮ۪ن دِلن کر تطہیٖر، سانٮ۪ن کورٮ۪ن ول حیہُک لباس، شرمدٲری ہُنٛد لباس، عظمتِ کردارُک لباس۔ سارنٕے چھُ غرض اکوے، حنفی بوے، شافعی بوے، مالکی بوے، اہل الحدیث بوے، جماعت اسلامی بوے، سارنٕے چھُ اکوے غرض۔ ژھٮ۪ورایہِ شبنم قطرہ قطرہ سودِ جگر کیا۔ اَسہِ چھُ غلط گوٚمُت ونن والٮ۪ن تہٕ بوزن والٮ۪ن۔ 40 ؤرین، 30 ؤرین، 20 ؤرین کھیوٚمُت غلط، چوٚمُت غلط، زیوٗنمُت غلط، وُچھمُت غلط، بوٗزمُت غلط، پکنس منٛز غلط، پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ گوٚمُت غلط۔ از کیٛاہ کرنہِ آمٕتۍ؟ از منٛگو رۄبس، دپوس، یِم اتھٕ چھِنہٕ چانہِ دربار بغٲر بیٚیہِ کُنہِ دربارس منٛز تھوٚد۔ یہِ ڈٮ۪کہٕ چھُنہٕ چانہِ دربار بغٲر بیٚیہِ کُنہِ دربارس منٛز جُکان۔ لۄکُٹ مسلہٕ ٲسۍتن چٲنۍ دٕرٕے یا بوٚڑ مسلہٕ، ییٚمہِ جماعت کہِ بدل چھِ سی چٲنِس دربارس کُن ناد لایان، چٲنۍ دٕرٕے۔ اگر اسہِ ذٲتی معاملہٕ آسہِ، انفرٲدی معاملہٕ آسہِ تہٕ اجتمٲعی معاملہٕ آسہِ، اسہِ چھے نہٕ ژےٚ بغٲر کٲنٛسہِ ہٕنٛز پست وۄمید۔ اسہِ چھِ پتہ سانہِ وِرگٔمژِ نایہِ چھُ تار دِنہٕ وول ذاتِ پاکہِ حضرت اللہ جل شانہ۔ از چھِ أسۍ آمٕتۍ پُروۄمید یتھ بستی اندر، مسلمان اطراف و اکنافو پٮ۪ٹھ کمہِ غرضہٕ؟ سُہ وعدٕ حٲصِل کرنہٕ خٲطرٕ۔ از گٔژھۍ زِ مہربان، از کٔرۍزٮ۪ن یہِ سٲرٕے جماعت تمہِ وعدٕچ حقدار۔ آمین۔ وعدٕ کیٛاہ چھُ؟ مجلس گژھِ وُنۍ برخاست، پننٮ۪ن پننٮ۪ن گرن کُن نیرو۔ ییٚتہِ 1000 چھا، 500 چھا، 200 چھا، لچھ چھا، کرور چھا، کۭتیاہ آسن، ڈزنٹ میٹر۔ اسہِ نِش چھُنہٕ تعداد کُنہِ صوٗرتس اندر معیار۔ اسہِ نِش چھُ معیار کتھ چھےٚ صحیح، وتھ چھےٚ صحیح۔ اسہِ نِش چھُنہٕ تعداد معیار، اسہِ نِش چھِ کتھ معیار، اسہِ نِش چھِ وتھ معیار۔ کتھ گژھِ رلٕنۍ با محمد رسول اللہ صلی اللہ علیہ وسلم، وتھ گژھِ رلٕنۍ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ منٛگِو ربس، اللہم اجعلنا منہم، اللہم اجعلنا منہم، اللہم اجعلنا منہم۔ پروردگارا، اسہِ تہِ تھٲیزِ یِمن صحیح کتھ ونن والٮ۪ن منٛز، یِمن صحیح وتھ ہاون والٮ۪ن اندر۔ روٗزِو گواہ، یِمو کامہِ دۄہ، یِمو زمیٖندٲری، یِمو دُکاندٲری، یِمن ہفتہٕ ووت میانٮ۪ن رضاکارن از خدمت انجام دِوان، ییٚتہِ کٮ۪ن ڈیٖٹھہِ کٮ۪ن مسلمانن خدمت انجام دِوان، یِمن ہفتہٕ ووت پریپریشن کران، یِمن زٕ دۄہ گٔے وُنہِ نِندٕرۍ، یِم راتس ٲسۍ آفیسر ٲسِتھ، راتس ٲسۍ خانہٕ مٲلۍ ٲسِتھ اجتماع گاہس اندر، یِم صُبحن 9 بجہِ آیہِ، 10 بجہِ آیہِ، 11 بجہِ آیہِ، روٗزِو یِمن متعلق گواہ۔ یِم آیہِ اورٕ گۄناہن ہُنٛد بوج ہٮ۪تھ، یِمن سارنٕے کوٚر مغفرت ذاتِ پاکہِ حضرت اللہ۔ عرشہِ والہِ چٲنۍ دٕرٕے نہٕ یِہوٚے لالٕچ ہٮ۪تھ آمٕتۍ یور۔ از کرٮ۪کھ سانٮ۪ن 20 ؤرین ہٕنٛدٮ۪ن گۄناہن مغفرت، 30 ؤرین ہٕنٛدٮ۪ن گۄناہن مغفرت، عمرِ ہٕنٛدٮ۪ن گۄناہن مغفرت۔ کیازِ ژےٚ چھُے طاقت، ژٕ چھُکھ سٲنِس نارس گُلزار کرن وول۔ مبارکی صٲب چھُس ونان، ژھٮ۪ورایہِ شبنم قطرہ قطرہ سودِ جگر کیا۔ أسۍ چھِ دٔدمٕتۍ گۄناہو سۭتۍ، نافرمٲنی سۭتۍ، عیب دٲری سۭتۍ، کمزوری تہٕ نوتوٲنی سۭتۍ، معصیت سۭتۍ۔ اَسہِ چھِ سٮ۪ٹھاہ غم تہٕ ہم گیراو کٔرِتھ، مگر ژھٮ۪ورایہِ شبنم قطرہ قطرہ سودِ جگر کیا۔ اَسہِ کیُتھ چھُ سُہ دریایہِ کرم آبِ معین چون۔ وَأَسْبَغَ عَلَيْكُمْ نِعَمَهُ ظَاهِرَةً وَبَاطِنَةً۔ تِم نعمژ کرِ مےٚ عطا، یِم کینٛہہ نعمژٕ ظٲہِر تہٕ کینٛہہ پوشیدٕ، مگر بٔنۍ زِ نہٕ تِمن انسانن اندر۔ وَمِنَ النَّاسِ مَن يُجَادِلُ فِي اللَّهِ بِغَيْرِ عِلْمٍ وَلَا هُدًى وَلَا كِتَابٍ مُنِيرٍ۔ وَلہٕ حض بہٕ وَنَے انسان سٕنٛز خصلت، وَلہٕ حض بہٕ وَنَے انسان سٕنٛز جہالت۔ یہِ چھُ یِمن نعمتن نفع تُلان، فٲیدٕ تُلان۔ مگر وَمِنَ النَّاسِ مَن يُجَادِلُ فِي اللَّهِ، امہِ پتہٕ تہِ چھِ لُکو منٛز واریاہ لُکھ تِم، یِم رۄب سٕنٛدِس بارس منٛز جھگڑٕ کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ جھگڑٕ کران؟ دپان، فلٲنۍ دِژٕم نعمت، فستٲنۍ دِژٕم نعمت۔ دپان، یہِ چھِ میٲنۍ تگن گری۔ دپان، یہِ چھِ میٲنۍ عقل۔ دپان، یہِ چھُ میون سونٛچ۔ دپان، یہِ چھُ میون ذہین آسُن۔ دپان، یہِ چھُ میون چالاک آسنُک بیان ثبوت۔ رۄب چھُس دپان، نا، نا، نہ چھے ظٲہری نعمت پنٕنۍ، نہ چھے باطنی نعمت پنٕنۍ۔ ظٲہری نعمت تہِ کٔرٕے مے عطا، باطنی نعمت تہِ کٔرٕے مے عطا۔ مگر لُکو منٛز چھِ واریاہ لوٗکھ، وَمِنَ النَّاسِ مَن يُجَادِلُ فِي اللَّهِ بِغَيْرِ عِلْمٍ۔ واریاہ لُکھ چھِ یِم علمہٕ بغٲر جھگڑٕ کران با حضرت اللہ۔ وَلَا هُدًى وَلَا كِتَابٍ مُنِيرٍ۔ نہ چھِ کٲنٛسہِ رہبرس کُن رہنمٲیی حٲصِل کرنہٕ خٲطرٕ پنُن پان نِوان، نہ چھِ کِتاب پران، بلکہِ دپان یِم چھِ روزان پنُن پان جٲہلانہٕ کردارس منٛز پیش کرن وٲلۍ۔